کیا چھ یم کانگڑی مے تل کن تھت مے اسہ انسانس تٲڑ لگن بند آسہ تپہ کانگڑی کیا ونو کیت بہارس مز سبزارس مز چھک تھن ژٕ وچھ کیوت سبزار چھ یتھ مز چھک تھن ژٕ کانگڑی من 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 پتہ کچھ مار چھن مار چھن مار چھن مار مے کر اتنی روای اتنی کر روای مے پتہ کن نیر مے کر روای پتہ کن نیر پتہ کن چھ نفر یتھ مار چھ اک لٹ چھ اک یتھن مار اتہ کس ژٕ کس ژٕ کیٛاہ چھُکھ یور کَرنہِ یَتھ مےٚ پَب تہِ گِنٛدان مٲلِس کھوژنایَکھ نہ یِکُن دِ مےٚ کُن نظر مےٚ کُن دِ نظر بہٕ کُس چھُس تیٚلہِ کُس چھُس لَتھ لگان لوٚت لوٚتنو مےٚ واتنا میٖرامار میپس منٛز تَتہِ بہٕ باسہِ نہ اگر یِتھ پٲٹھۍ چھُس نہ وَسان اَتہِ چھِ دِوان مےٚ سیوٚدُے ہیڈ شاٹ دٲرِتھ پیراشوٗٹس منٛز ہُتھ پٲٹھۍ وَسہٕ نہ بہٕ مےٚ نہ ہیٚکہِ کانٛہہ کیٚنٛہہ اگر ژٕ مےٚ لَتھ لگایکھ لوٚت لوٚت چھُکھ مگر بیکل ژٕ واتنایکھ مےٚ مارسہٕ پٮ۪ٹھ مگر تَتہِ نہ ہاوٕچ مارس نہٕ بہٕ کِتھ پٲٹھۍ باسہِ خۄدا یہِ کُس کَتھ کٔرٕتھ ژےٚ یہِ کُس نام ووٚنُتھ ژےٚ یہِ کیٛاہ مرمار یہِ کیٛاہ مرمار نا میرا مار میرا یہِ چھُے پَب جی یَس منٛز مگر لوٚت نہٕ لٲزِ لا زورٕ لوتا باسِ صٲب وَنو ژےٚ چھا پَتہ کیٛاہ تہٕ بہٕ چھُس یُتھ نَفر ڈان نَفر زَبردست نَفر بہٕ رَٹ ژےٚ ہِنٛدۍ نَفر چھُس بہٕ لۄکَر تھاوان دہ دہ پَنٛداہ پَنٛداہ نوکر گرِ گاڑِ دِمکھ مُفتٕے مگر مطلب خبر کۭتیاہ نوکر دِوان مُفتٕے گاڑِ نوکرا ووکرا ژٕ چھَکھ پاگل گٔمٕژ بہٕ آسے وَنان راتھ ہا گٔے کٲم اکھ راتھ اوسُس بہٕ کھالان تٔتھۍ منٛز اوسُس بہٕ دِوان گاڑِ واڑِ اَصلی چھُس بہٕ کیاہ اَصلی چھُس بہٕ پانہٕ باسِت صٲب وٕچھ ہفتَس أنٛدۍ پٮ۪ٹھ کیٛاہ چھِ کھٮ۪وان یِم بوزا مےٚ سوٗز بٮ۪نٛک والیو اے ٹی اٮ۪م کاڈ کیٛاہ سوٗزُکھ وٕچھ زَن چھِ خانٛدرٕ سیوٚد چھِ باسان اَدٕ تَمہِ دۄہُکھ دۄہ کَر یاد بُٹ خورَس منٛز ییٚلہِ چھِ وَنان منٛدچَن مےٚ برٛونٛٹھ کَنۍ یِم پَکٲڑۍ کیٚنٛہہ سُمیر صٲب ژٕ کیٛاہ حظ پریشان حظ یوٗتاہ کیٛاہ دٔلیٖل کیٛاہ وَنان گَرِ ٲس ژھاوٕج پٕژاہ اَکھ یِژٕے نُن پھٔلِس سۄ مٔے اَتھ موے تہٕ موے اَتھ ژھاوجہِ پٮ۪ٹھ چھےٚ واتان یوٗتاہ کَبارٕ گوٚو کیٛاہ بیٚہہ خۄش روز وۄنۍ کیٛاہ بیٚیہِ ما سونٛچ کیٛاہ چھُکھ سونٛچان تہٕ بہٕ چھُس سونٛچان ییٚلہِ مےٚ سُہ بٔٹھِس پٮ۪ٹھ نی نا تَتٮ۪ن دَکہٕ بہٕ چھُس سونٛچان ییٖژاہ اَن ییٚلہِ تٔمِس لَرِ پھِرَن ٲسۍ لَگان سُہ کِتھ کٲٹھۍ مطلب سَمٲرٕس ژےٚ اَہنہِ تیٚلہِ کیٛاہ تیٚلہِ ہٮ۪کان میٛانہِ بَدلہٕ رَچھِ اَنا ژٕ تیٚلہِ چھُ پوٚز وۄنۍ حظ مےٚ گَرَس منٛز واتنٲے مولَس دَپان دِ بُٹ کورَس تھپھ تٔتی جنٛگلَس کانٛگرٮ۪ن ہُنٛد مُشُک کیٚون یوٚتام تَپہٕ ہاو بہارَس منٛز وَنٛدَس منٛز ہم تہٕ چھَکھ بہارَس منٛز ییٚتٮ۪ن کانٛگرٮ۪ن مَن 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 پَتہٕ کَنۍ چھِ پَتہٕ کَنۍ چھِ پَتہٕ کَنۍ چھِ مَن مَن دَپدٕ دَپدٕ پَتہٕ کَنۍ پَتہٕ کَنۍ پَتہٕ کَنۍ پَتہٕ کَنۍ شَباش بیٛاکھ چھُے پَتہٕ کَنۍ ژھٕنُن مٲرِتھ بیٛاکھ جگہ مےٚ کَتہِ مےٚ کٔرۍ زِ أتی رِوایِت ژٕ کٔرۍزِ مےٚ أتی رِوایِت پَتہٕ کَنۍ چھِ اَتھ ژَلہِ مارنہٕ مارنہٕ أتی چھِ مارنہٕ پَتہٕ کَنۍ چھِ مارنہٕ دِس دَب دَب دِس یار گنٛدنہٕ